Excuse me, boss. You have a text message. اللہ اس کا، مدینہ اس کا، کربلا اس کا، زندگی ہے بس مہدی کی طرح۔ لبیک یا مہدی۔ بھائی، ایسا نہیں چلے گا۔ لبیک یا مہدی۔ لبیک یا مہدی۔ محمد و آل محمد۔ صلوات۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم. ییٚتہِ نہٕ یۄس ذات ہٲوِتھ کیٛاہ میلہِ۔ کلامِ شیخ العالم۔ ییٚتہِ وۄنۍ یۄس ذات ہٲوِتھ کیٛاہ میلہِ۔ گٔژھی چاک أڑجن ییٚلہِ خاک میلہِ۔ گٔژھی چاک أڑجن ییٚلہِ خاک میلہِ۔ صورت بندس ییٚلہِ دۄن فرشتن کتھ میلہِ۔ تس پیٚیہِ بٔڑ رسوٲیی، یُس پانس ترٛٲوِتھ بیٚکِس گٔیے۔ تس پیٚیہِ بٔڑ رسوٲیی، یُس پانس ترٛٲوِتھ بیٚکِس گٔیے۔ وۄنۍ چھُس بہٕ سٹیجس پٮ۪ٹھ ییٚمہِ خٲطرٕ دعوت دِوان ذاکرِ اہلِ بیت علیہ الصلوۃ والسلام جناب غلام رسول ڈار صٲبس۔ تِم یِن سٹیجس پٮ۪ٹھ، تِم کرن پننٮ۪ن خیالاتن اظہار، تاکہِ سون یُس یہِ نوٚو نوحہٕ چھُ، یِمن زنٛگن پٮ۪ٹھ گژھِ سوکھرُن، ییٚمہِ سۭتۍ معرفت امام زمان علیہ الصلوۃ والسلام آسہِ دۄہ کھۄتہٕ دۄہ بڑان۔ حضرت امام زمان علیہ الصلوۃ والسلام پننہِ ساتھ سلامت خٲطرٕ نعرۂ بلند سان۔ Excuse me, boss. You have a text message. Hyderi! Hyderi! دن ڈھلا، شام ہوئی، دن ڈھلا، شام ہوئی، اب مجھے گھر جانے دو، مجھے ملنا ہے مہدی سے، مجھے مر جانے دو۔ نعرۂ حیدری، نعرۂ حیدری۔ عزیزانِ کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تمام حاضرینِ مجلس، میانہِ طرفہٕ مبارک باد پیش کران۔ یُس زن ییٚمیُک شب چھُ، بابرکت شب، یتھ شبس منٛز چھُ پروردگار عالمین بابرکت امام زمان عجل اللہ یتھ شبس منٛز مُفتس منٛز سُہ پنٕنۍ خیالات امام زمان عجل اللہ تعالیٰ فرجہ شریفس درخواست کران۔ انشاءاللہ وقت کھنڈ منٛز مہدی علیہ الصلوۃ والسلام کرِ سانٮ۪ن تِمن درخواستن دستخط۔ ییٚمہِ ساتہٕ خداوندِ کریٖمن اکھ مجسم تیار کوٚر، ییٚمہِ پتہٕ آو ملکن حُکم دِنہٕ، تمام ملکن کٔرِو اتھ سجدٕ۔ تہٕ تٔمۍ فرموو، "وَإِذْ قُلْنَا فاسجدوا إِلَّا إِبْلِيسَ"، تمام آے، تمامو ملکو فرشتو کوٚر سجدٕ حضرت آدم علیہ الصلوۃ والسلامس۔ مگر فقط ابلیس، ییٚمۍ زن انکار کوٚر أمِس اتھ سجدٕ کرنس۔ ییٚمہِ پتہٕ کِتھ کٔنۍ کوٚر خداوندِ کریٖمن یہِ ابلیس اَمہِ جایہِ؟ مگر ابلیسن چھُ وعدٕ ییٚمہِ ساتہٕ خداوندِ کریٖم سٕنٛز، دوٚپنس، خدایا، چون اُمت، چٲنۍ بنٛدٕ بچاوَکھ بہٕ تَمہِ اندازس منٛز کہِ تِم کِتھ کٔنۍ کرَکھ بہٕ پننہِ سجدٕ وتہِ پٮ۪ٹھ وٲتِتھ، تِم کِتھ کٔنۍ والَکھ بہٕ پننہِ تَمہِ شیطانگی سۭتۍ۔ حالانکہ ابلیس چھُ اَتھ نشاندہی یِوان کہِ اکھ اِنسان زانہِ پتہٕ سڑکہِ پٮ۪ٹھ یِوان کہِ یہِ چھُ مےٚ شیطان اورٕ، تہٕ بہٕ کرٕ أمِس یہِ وَتھ ترک۔ مگر ابلیس فرماوان، بہٕ ہسا یِمہٕ اَتھ روٗپس منٛز، بہٕ کِتھ کٔنۍ یِمہٕ؟ بہٕ ہسا یِمہٕ حسدٕکِس صوٗرتس منٛز، بہٕ ہسا یِمہٕ گُمنڈ کِس صوٗرتس منٛز، بہٕ ہسا یِمہٕ تکبر کِس صوٗرتس منٛز۔ پتہٕ ییٚلہِ یہِ صوٗرت اختیار کرٕ، تَمے ساتہٕ ورغلاوٕ بہٕ خداوندِ کریٖمن چٲنۍ یِم بنٛدٕ، تِمن أمۍ سٕنٛز کٲم چھِ یی کہِ اکھ اِنسان یَتھ دُنیاہَس منٛز اگر اَصلہِ وَتہِ پٮ۪ٹھ سُہ تارنٕچ کوٗشِش کران، ییٚلہِ زَن اَتھ پٮ۪ٹھ أسۍ یقیٖن چھِ تھاوان کہِ ابلیٖس چھِ یہِ کٲم انجام دِوان۔ مگر آز پَزِ تھاوُن اَسہِ یقیٖن کہِ وقت یِمو لُکن خداوندِ کریٖمن وٕنکیٚنُک امام زمان عجل اللہ تعالیٰ فرجہ ژھانٛڈنہِ تَتھ میدانس منٛز سٲنۍ حفاظت کران چھِ۔ لہذا ییٚمہِ ماہِ شعبان کہِ بابرکت چھِ انشاءاللہ پگاہ بیٛاکھ رٮ۪تھ، یُس زَن خداوندِ کریٖمن حکوٗمت چھِ عطا کوٚرمُت، رٮ۪تھ یہِ کوٚر، تَتھ رٮ۪تَس منٛز اطاعت کرُن خداوندِ کریٖم سٕنٛز۔ دَپان اگر اِنسان مُلکہِ رٮ۪تہٕ پٮ۪ٹھے کوٗشِش کرِ پنٕنۍ پتہٕ کٔشی کہِ پگاہ کِس رٮ۪تَس منٛز آباد روزِ، پتہٕ ییٚلہِ پگاہ ماہِ رمضان مُبارک واتہِ، تَتھ منٛز فاقہٕ کٔشی کرِ، پننہِ فاقہٕ کٔشی پٮ۪ٹھ صبر کرِ، خداوندِ کریٖم کرِ تَتھ صبرس، تَتھ فاقس منٛز پگاہ روزِ معاشر۔ تٔمِس سۄ فاقہٕ کٔشی، تٔمۍ سۭتۍ مالا مال۔ کِتھ کٔنۍ بچہِ اَمہِ فاقہٕ کٔشی سۭتۍ خداوندِ کریٖم سۭتۍ اکھ اِنسان؟ دَپان تیوٗتاہ صاف گژھِ، تیوٗتاہ پاک تہٕ پاکیٖزہ گژھِ۔ یِتھ کٔنۍ زَن ماجہِ ہٕنٛدِ شِکمہٕ منٛز اکھ اولاد زٮ۪وان چھِ، پتہٕ کوٗتاہ پاک تہٕ پاکیٖزہ چھِ سُہ آسان، یوٗتاہ پاک تہٕ پاکیٖزہ گژھِ اَمہِ کہِ برکت ییٚلہِ پگاہ ماہِ رمضانس منٛز وٕنکیٚس آزمٲیِش کٔرِتھ، پگاہ ماہِ رمضانس منٛز پنٕنۍ فاقہٕ کٔشی قبوٗل کرِ۔ تمامن گُناہن بخشہِ خداوندِ کریٖم، مگر سوائے تس شخصیتس، اگر یہِ دُنیاہس منٛز کانٛہہ گُناہ گٔمٕتۍ آسن، ساو خطا گٔمٕتۍ آسن، تِمن چھُ خداوندِ کریٖم بخشان۔ Excuse me, boss. You have a text message. اِنسان وَنہِ کہِ تٔمِس ماجہِ شِکمہٕ منٛز آسہِ ہے انتباہ کرُن، مگر صرف تِمن، یِمو کٲنٛسہِ ہُنٛد حق آسہِ کھیوٚمُت، تِمن بخشہِ نہٕ خداوندِ کریٖم کینٛہہ۔ تِم کۭژاہ عبادت تہِ آسن کران، تِمن چھُ شیطان دٲخِل گوٚمُت، تِمن چھُ ابلیٖسن اورٕ اثر کوٚرمُت، تِمن بخشہِ نہٕ خداوندِ کریٖم۔ لہذا وقتُک خاص خیال تھٲوِتھ چھُ تمام مومنیٖنن پننہِ طرفہٕ التجا کران، یتھ شبس منٛز عبادت کرٕنۍ، یتھ شبس منٛز زیارت وارثہ کرُن، یتھ شبس منٛز اگر روزٕ تھاوِ زٔنۍ کۭژاہ فضیلت چھِ، یتھ بابرکت رٮ۪تس منٛز۔ لہذا تمام مومنیٖنن یہِ رٮ۪تھ کہِ بابرکت سۭتۍ تۄہہِ تمام یہِ شب مبارک پیش کران۔ باقی والسلام۔ ییٚتٮ۪ن چھِو سٲری، یِم میٲنۍ بیٚنہِ بیٚیہِ چھِ، یا یِم لۄکٕٹۍ بٲے چھِ، سٲری چھِو۔ بشر محمد وآل محمد صلوات۔ بہٕ کرٕ نہٕ قسم کینٛہہ۔ غلام محمد یوسف زاہد صٲب وٕنکیٚن فرماوان اوس، یہِ اوس مےٚ ییٚمہِ شبٕچ فضیلت۔ مگر اگر تۄہہِ مےٚ تُلُن نا پتہٕ پننہِ بیٚنہِ منٛز یا پننہِ بایہِ منٛز، بہٕ دَپہٕ، یہِ کیٛاہ اوس وَنان، کسی کو پتہ نہیں ہوگا۔ یہِ بچے جو پَران چھِ، یہِ بچہِ پَران چھِ، یِمن چھُ پننِس پانَس خوٗن آسان تھوٚومُت۔ تَمہِ پَتہٕ ییٚلہِ کھڑا وۄتھان، یہِ چھُ پنٕنۍ کَتھ کران۔ یہِ پٲٹھۍ چھُنہٕ امام زمان رٲضی کینٛہہ۔ مہربٲنی کٔرِتھ ہیٚکِو نہٕ قسم کینٛہہ، مگر مہربٲنی کٔرِتھ تیٚلہِ چھِ أسۍ مولوی صٲب یا ذاکر محمد ابراہیم صٲب کوٚت وۄتھُن۔ دھیان سان بوٗزِو، یا یِم بچہِ یِم چھِ پَران، یہِ چھُنہٕ کانٛہہ تہِ تعظیٖم اللہ تعالیٰ ہَس پٮ۪ٹھ۔ بہٕ چھُسو وَنان تۄہہِ، تۄہہِ چھُو اَمہِ پَتہٕ اگر تُہۍ ؤتھِو، تُہۍ گٔژھِو گَرٕ کَتھو سۭتۍ۔ مہربٲنی کٔرِتھ تھوٚد بِہِو سٲری۔ باقٕے شُکریہ۔ جزاک اللہ، جزاک اللہ۔ وۄنۍ چھُس بہٕ سٹیج پٮ۪ٹھ یِنہٕ خٲطرٕ دعوت دِوان مکتب امامیہ آسان وارِ طالب علمس رابعہ اوقاف۔ رابعہ اوقاف۔ تِمن سٹیجس پٮ۪ٹھ تِم کرن پنُن۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. نہ عرضِ بیاں ہے، نہ عرضِ تکلم، نہ عرضِ بیاں ہے، نہ عرضِ تکلم۔ تمام سننے والوں کو میری طرف سے السلام علیکم۔ آپ سب جانتے ہیں کہ آج ولادت باسعادت حضرت امام مہدی عجل اللہ ہونا چاہتی ہے۔ اسی موقع پر میں سبھی کو مبارکباد پیش کرنا چاہتی ہوں۔ آپ علیہ السلام کی ولادت باسعادت 15 شعبان یوم جمعہ کو سامرا میں پیدا ہوئے۔ آپ کے والد کا نام حضرت امام حسن عسکری اور والدہ کا نام جناب نرجس خاتون ہے۔ عزیزانِ گرامی، آپ کا نام اسمِ گرامی محمد اور مشہور لقب مہدی ہے۔ آپ علیہ السلام کا نام حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم نے رکھا تھا۔ جزاک اللہ، جزاک اللہ۔ وۄنۍ چھُس بہٕ سٹیجس پٮ۪ٹھ دعوت دِوان۔ سٹیجس پٮ۪ٹھ دعوت دِوان۔ التماس کران چھِ تِمن یِمو یہِ پروگرام بنوومُت چھُ۔ تِہنٛدِ مرضی کہِ مُطابِق چھُس بہٕ دعوت دِوان پروینا شفیع، پروینا شفیع، پروینا شفیع۔ تٔمِس سٹیجس پٮ۪ٹھ۔ مر جائے گا منافق، نہ لے گا نام علی کا۔ مر جائے گا منافق، نہ لے گا نام علی کا۔ اس ناپاک زبان پہ نہ نام آئے گا علی کا۔ نعرۂ حیدری! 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 جب تک سینۂ قائد کا احساس ہے علی، جب تک سینۂ کائنات کا آکاش ہے علی، دل کو جگا دے وہ احساس ہے علی۔ اے بندۂ مومن، تیرا دل کیوں اداس ہے؟ نعرہ لگا کے دیکھ، میرے پاس ہے علی۔ نعرۂ حیدری، نعرۂ حیدری۔ ورحمۃ اللہ وبرکاتہ۔ مہدی کا وفادار ہے۔ اللہ اس کا، مدینہ اس کا، کربلا اس کا، زندگی ہے بس مہدی کی طرح۔ لبیک یا مہدی! لبیک یا مہدی! یہ جلسہ کس کا؟ یہ جلسہ کس کا؟ یہ ریلی کس کی؟ نعرۂ حیدری! أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ اَمہِ برونٛٹھ کہِ تۄہہِ برونٛٹھ کَنہِ کَرٕ بہٕ کینٛہہ کلمات عرض، مگر سٲری کرن خاموش۔ نبی محمد وآل محمد صلوات۔ حیدری! حیدری! گۄڈٕنیتھ چھُس بہٕ یتھ عظیٖم دۄہس پٮ۪ٹھ شاباش، شاباش۔ أکِس لَٹہِ سُبحان سازن پیغمبرن ژےٚ کَتٮ۪ن آے اَتھ ترٛےٚ وٕچھان؟ ٲٹھ۔ تِہنٛدِس سردار حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس، ائمہ طاہرین علیہ الصلوۃ والسلامن، بالخصوص رہبر معظم سید علی خامنہ ای صٲبس أزکِس متبرک دۄہس پٮ۪ٹھ مبارک پیش کران۔ اللہ تعالیٰ کٔرِن یِمن جوانن یہِ نعمت قبوٗل، یِمو ییٚمہِ محفلہِ ہُنٛد انعقاد کوٚر۔ گۄڈٕ بوٗزِو کَتھ، شور مہ کٔرِو کینٛہہ، شور مہ کٔرِو کینٛہہ، کَتھ بوٗزِو اگر کَتھ بوٗزِو۔ بہتریٖن ولادت مناوٕنۍ چھِ یہِ، اگر أسۍ امام قدمس پٮ۪ٹھ پکو۔ بہتریٖن ولادت مناوٕنۍ چھِ یہِ، اگر أسۍ امام علیہ الصلوۃ والسلام سٕنٛدِس منٛزس پٮ۪ٹھ پکو۔ اگر تۄہہِ سوال کرو، امام کیٛازِ چھُ پردے گرس منٛز؟ اگر تۄہہِ سوال کرو، تۄہہِ لٔڑکِیَن یا تِمن پننٮ۪ن کورٮ۪ن، امام کیٛازِ چھُ پردے گرس منٛز؟ First position, second position, third position. جواب چھُ یہِ کہِ یِتھ کٔنۍ ظُلمہٕ ستمہٕ سۭتۍ رنٛجناونہٕ آیہِ کانٛہہ امام، تِتھ کٔنۍ یِیہِ پٔتِم رہنما تہِ رنٛجناونہٕ۔ مسلہٕ حقن چھُ یہِ پردے گرس منٛز۔ وۄنۍ اوسُس بہٕ جنابس سۭتۍ یِہوٚے کتھ کران کہِ ییٖتیٛاہ أسۍ انتظار کران چھِ امام سٕنٛدِس یِنس، امہِ کھۄتہٕ واریاہ بٔڑ چھِ انتظار کران امام مہدی علیہ الصلوۃ والسلام ظہور کرنس۔ سٲری بوٗزِو کتھ۔ ٹاس ترٛاونہٕ سۭتۍ چھُنہٕ امام سُنٛد ظہوٗر گژھان۔ نعرٕ دِنہٕ سۭتۍ چھُنہٕ امام سُنٛد ظہوٗر گژھان۔ محفل کرنہٕ سۭتۍ یوت کرِ نہٕ امام ظہوٗر۔ امام چھُ یہِ ونان، دپان، تُہۍ چھِو پرٛٮ۪تھ دعاہس منٛز ونان، سون امام کٔرِن ظہوٗر۔ امام ونان، بہٕ چھُس تُہنٛدِ کھۄتہٕ زیادٕ ونان، بہٕ کرٕ ہا ظہوٗر، مگر مےٚ گژھِ آسٕنۍ صرف 313 سپاہ۔ اگر دُنیاہس منٛز 313 سپاہ امامس پننہِ آیہِ لبنہٕ یِن، امام چھُ ونان، بہٕ کرٕ ہا ظہوٗر۔ کُنے چھُنہٕ میلان۔ صرف دعویٰ کرنہٕ سۭتۍ یوتن چھُنہٕ امام سُنٛد ظہوٗر گژھان۔ بیٚیہِ اَکہِ لَٹہِ چھِ میٲنۍ یِہے گُزٲرِش، میٲنۍ چھِ یِہے گُزٲرِش، پرٛٮ۪تھ لمحس پٮ۪ٹھ امام سٕنٛدِس نقشہِ قدمس پٮ۪ٹھ پکُن، پرٛٮ۪تھ قدمس پٮ۪ٹھ امام سٕنٛدِس نقشہِ قدمس پٮ۪ٹھ پکُن، چوٗنٛکہِ بہٕ چھُس نہٕ مقرر کانٛہہ، بہٕ چھُس نہٕ، مطلب، تقریٖر کرن وول کانٛہہ، البتہ شوق چھُ یِمن مجلسن ہُنٛد۔ چھُ سُہ شاعرن ووٚن، ہزاروں خواہشیں اتنی کہ ہر خواہش پہ دم نکلے، بات نکلے میرے ارمان، پھر بھی بہت کم نکلے۔ سۭتی چھُم یہِ گُزٲرِش، اگر تُہۍ پیروکار امام سٕنٛدۍ چھِو، اگر یِم جناب زہرا سٕنٛز کنیٖزٕ چھےٚ، حضرت زینب سٕنٛز کنیٖزٕ چھےٚ، وۄنۍ بوٗزِو کتھ، ضروٗری کتھ چھم تۄہہِ وَنٕنۍ۔ أکِس بٮ۪مارس چھُ دۄشوے کِڈنی خراب۔ أکِس بٮ۪مارس چھُ گوٚو أکِس دۄشوے کِڈنی خراب۔ ییٚمۍ سُنٛد زن ییٚکیٛاہ یہِ تۄہہِ سامنے چھُ یِمے ییٚتہِ چھِ نفر زامٕتۍ یور۔ ؤلِو از کرو سودا امام علیہ الصلوۃ والسلامس سۭتۍ۔ دپوس، یا امام، از دِمو أسۍ بیمٲری کربلا سٕنٛدِس ناوس پٮ۪ٹھ۔ Excuse me, boss. You have a text message. مولا شفائی بین العطا۔ بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ جوانس گُزٲرِش کران، ییٚتٮ۪ن یِمن بُزرگن گُزٲرِش کران، یِمن پننٮ۪ن مالٮ۪ن ماجٮ۪ن بیٚنٮ۪ن گُزٲرِش کران، تہہِ دِل کرن یِمن مدد، تاکہِ بیمارِ کربلا یہِ حضرت امام علیہ الصلوۃ والسلام روزِ اَسہِ راضی۔ وآخر دعوانا أن الحمد لله رب العالمين. الله أكبر! الله أكبر! علامہ اقبال فرماتا ہے، جس جگہ کا نام نہیں، زہرا کا نام نہیں ہے، وہ جگہ بھی فتنہ، وہ تعلیم بھی فتنہ۔ لبیک، لبیک، لبیک یا زہرا۔ لبیک، لبیک، لبیک یا زہرا۔ نعرۂ صلوات۔ یا محمد، یا محمد وآل محمد وعجل فرجهم۔ نفس القدس اکیکی، نفس القدس اکیکی، نفس القدس پشیمان، نفس القدس اکیکی، نفس القدس پشیمان، نفس چھُ مدہوش خاطر ذکی۔ نفس چھُ مدہوش خاطر ذکی۔ نفس ییٚمہِ روٚٹ سُہ ووت لامکان۔ نفس ییٚمہِ روٚٹ سُہ ووت لامکان۔ وۄنۍ چھُس بہٕ سٹیج پٮ۪ٹھ خٲطرٕ دعوت دِوان مکتب امامیہ ننہِ ماجہِ منٛز بوٗتھ زہرا بوٗتھ۔ مکتب امامیہ مکتب مالا زہرا بوٗتھ۔ حضرت امام زمان علیہ الصلوۃ والسلام بآواز بلند صلوات۔ امیر مومنین علیہ الصلوۃ والسلام فرمان، یُس خطا زیادٕ، تٔمِس گژھن خطا زیادٕ۔ ییٚمِس خطا گژھن زیادٕ، تٔمِس سُنٛد خطا گژھِ ختم۔ اَدٕ گژھِ کینٛہہ تھاو۔ دَپُس ژٕ تھوٚوُکھ نہٕ۔ ہر طرف۔ یا چھُ، یا چھُ، یا السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگر تۄہہِ ژھۄپہٕ کٔرِو، تیٚلہِ یی ساری بورڈس منٛز، نتہٕ چھُنہٕ کِہیٖنۍ پتہ۔ شمع درجن 14 مرزٲلۍ شامس، شمع درجن 14 مرزٲلۍ شامس، ژورے کٔر مایک لٲگِتھ گٲمہِ گامس، ژورے کٔر مایک لٲگِتھ گٲمہِ گامس۔ رسے ژاے لیٚمبۍ تالہٕ کُن شیٚنٛگۍ آرامس۔ رسے ژاے لیٚمبۍ تالہٕ کُن شیٚنٛگۍ آرامس۔ مےٚ ؤنۍتو لول کٔمۍ اِکبر اِمامس۔ مےٚ ؤنۍتو لول کٔمۍ اِکبر اِمامس۔ نظرا کٔرتھا پننِس پانس۔ نظرا کٔرتھا پننِس پانس۔ ژےٚ کھٲلِتھ آسمانن ژٲنٛگۍ۔ نظرا کٔرتھا پننِس پانس۔ ژےٚ کھٲلِتھ آسمانن ژٲنٛگۍ۔ گۄڈٕ چھے دِل کِس ٲیٖن خانس، گۄڈٕ چھے دِل کِس ٲیٖن خانس، مازا قبرستانس ژٲنٛگۍ۔ گۄڈٕ چھے دِل کِس ٲیٖن خانس، گۄڈٕ چھے دِل کِس ٲیٖن خانس، مازا قبرستانس ژٲنٛگۍ۔ ہیٚمۍ تھٲے ہُنۍ خاکن پٮ۪ٹھ زٲلِتھ، ہیٚمۍ تھٲے ہُنۍ خاکن پٮ۪ٹھ زٲلِتھ۔ ییٚمۍ کوٚر تاکھن زوٗلٕے زوٗل۔ ہیٚمۍ تھٲے ہُنۍ خاکن پٮ۪ٹھ زٲلِتھ۔ ییٚمۍ کوٚر تاکھن زوٗلٕے زوٗل۔ اِنسان فِکرن کٔمۍ دیُت گاشا۔ اِنسان فِکرن کٔمۍ دیُت گاشا۔ واہ۔ اِنسان فِکرن کٔمۍ دیُت گاشا۔ واہ۔ لوٗکو گانن ژھٲنٛڈ۔ اِنسان فِکرن کٔمۍ دیُت گاشا۔ ییٚتہِ زَن لوٗکو گانن ژھٲنٛڈ۔ ہُتہِ ٲس کٔنۍ اکھ، ہُتہِ ٲس کٔنۍ اکھ میٚژِ منٛز دٔبِتھ۔ ہُتہِ ٲس کٔنۍ اکھ میٚژِ منٛز دٔبِتھ۔ سۄے پیٚٹھمہِ برٛونٛہہ پرٛزنان ٲس۔ ہُتہِ ٲس کٔنۍ اکھ میٚژِ منٛز دٔبِتھ۔ سۄے پیٚٹھمہِ برٛونٛہہ پرٛزنان ٲس۔ کُس تام گوٚمُت بیکٕل پٲٹھی۔ کُس تام گوٚمُت بیکٕل پٲٹھی۔ تٔمۍ زٲلمٕتۍ منٛز مٲدانس ژھٲنٛڈ۔ اوا۔ کُس تام گوٚمُت بیکٕل پٲٹھی، تٔمۍ زٲلمٕتۍ منٛز مٲدانس ژھٲنٛڈ۔ دِوان چھُکھ، دِوان چھُکھ ڈار شامٕچ بانگ بوٗزِتھ۔ دِوان چھُکھ ڈار شامٕچ بانگ بوٗزِتھ۔ دِوان چھُکھ ڈار شامٕچ بانگ بوٗزِتھ۔ نٮ۪مازِ ہُنٛد ناو بوٗزِتھ گوٚوُکھ روٗزِتھ۔ نٮ۪مازِ ہُنٛد ناو بوٗزِتھ گوٚوُکھ روٗزِتھ۔ ژےٚ کر نوٚمرُتھ یہِ سر پروردگارس؟ ژےٚ کر نوٚمرُتھ یہِ سر پروردگارس؟ وۄنۍ کتھ چھُکھ ژٲنٛگۍ زالان مرگُزارس؟ وۄنۍ کتھ چھُکھ ژٲنٛگۍ زالان مرگُزارس؟ نمازوں سے جنت نہیں ملنے والی، نمازوں سے جنت نہیں ملنے والی۔ اگر دل میں عشق محمد نہیں تو جوان، نعرہ حیدری، نعرہ حیدری۔ اے ژھۄپہٕ، ژھۄپہٕ۔ اے ژھۄپہٕ، کیٛازِ بوٗزوا؟ ژٲنٛگِس برٛونٛہہ کنہِ حیہُک پردہ۔ ژٲنٛگِس برٛونٛہہ کنہِ حیہُک پردہ۔ ژٲنٛگِس برٛونٛہہ کنہِ حیہُک پردہ۔ انہِ گٹہِ پتہٕ کنہِ سر عریان۔ انہِ گٹہِ پٔتۍ کِنۍ سر عریان۔ مومن بایو، مومن بایو، تُہۍ ہے شامس کوچو گلیو مٔنٛزۍ۔ مومن بایو، تُہۍ ہے شامس پھیٖرِو کوچو گلیو مٔنٛزۍ۔ ژےٚ یِمن مومن باین کہِ یہِ چھِ شامٕچ کتھ۔ ییٚتہِ انہِ گٹہِ ٲس کھوژان زینب، ییٚتہِ انہِ گٹہِ ٲس کھوژان زینب۔ باقی والسلام۔ مہندی ہے سب کا برا لگے تو لگے، یہ مہندی ہے سب کا برا لگے تو لگے، یہ فیصلہ ہے خدا کا برا لگے تو لگے۔ لبیک یا مہدی۔ زور سے بھائی، ایسا نہیں چلے گا۔ لبیک یا مہدی۔ لبیک یا مہدی۔ لبیک، لبیک، لبیک یا حسین۔ جزاک اللہ، جزاک اللہ۔ مسلمانو گژھ خبردار، مسلمانو گژھ خبردار، یہِ تہِ عربن تہِ لوگ شرابُک کار۔ مسلمانو گژھ خبردار، یہِ تہِ عربن تہِ لوگ شرابُک کار۔ رِوازس منٛز گٔے سنگِ بُنیاد، رِوازس منٛز گٔے سنگِ بُنیاد، نامِ مسلمان کوٚرُکھ برباد، نامِ مسلمان کوٚرُکھ برباد۔ Excuse me, boss. You have a text message. Zakariya عبادت علیہ الصلوۃ والسلام، جناب محمد اعجاز صٲبس تِم یِن سٹیجس پٮ۪ٹھ کرن پنُن موضوع پیش۔ کینٛژن منٹن منٛز، تاکہِ وقت چھُ واریاہ کم۔ دنیا دیکھے آلود علی کا جمال، جگن آلود جبین کو علی جانتا ہے، جگن آلود جبین کو علی جانتا ہے، دہر کے سارے لعین کو علی جانتا ہے۔ کوئی حسد ہو، منافق ہو، غاصب کوئی، ایک اشارہ ہے، دین کو علی جانتا ہے۔ نعرہ حیدری، نعرہ حیدری۔ زبردست۔ سارنٕے ووٚن مےٚ، یِم لۄکٕٹۍ لۄکٕٹۍ کیٛاہ یِم اَسہِ کورِ چھِ، یِم چھِ پننہِ کورِ اَسہِ۔ باقٕے بیٚنہِ چھِ اَسہِ ییٚتہِ، یِم لۄکٕٹۍ لۄکٕٹۍ چھِ یِم بٲے۔ اللہ سٕنٛدِ طرفہٕ کٔرۍتو خاموش پَہن۔ خاموش چھِ آمٕتۍ یور مُبارکَس منٛز خاموش۔ قسم بوز کیٛاہ چھُ؟ أعوذ بالله السميع العليم من الشيطان الرجيم. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. لا إله إلا الله الظالمين. حسبنا الله ونعم الوكيل ونعم المولى ونعم النصير. ولا حول ولا قوة إلا بالله العلي العظيم. فرمان الإمام الصلاة. السلام عليكم ورحمة الله وبركاته. أسۍ کۭتیاہ خۄش قسمت چھِ کہِ اَسہِ میوٗل یَتھ عظیٖم دۄہَس پٮ۪ٹھ موقعہٕ۔ بہٕ چھُس تۄہہِ یِم تہِ پٔتمہِ ولادت گٔیہِ، یَتھ منٛز آسہٕ ولادتٕے آسہٕ۔ تۄہہِ چھا بہٕ تِمن جنابن ہٕنٛز ولادت آسہٕ یا أزیُک مولوٗد چھُ امام زمان علیہ السلام، تۄہہِ چھُسو بہٕ سارنٕے مبارک باد پیش کران۔ پروردگار تھٲیِن یِہُنٛد سایہِ مشکوٗر۔ از ووت یِمن ہفتہٕ ییٚتہِ ییٚمِچ تیٲری کران۔ سٮ۪ٹھاہ چھِ أسۍ شُکر گُزار یِہِنٛدۍ۔ یِمو کٔر ییٚمِچ محنت، محنت کٔرٕکھ۔ حضرت زہرا سلام علیہا روٗزنکھ رٲضی تہٕ رضا۔ یِمو کٔر یہِ میدان، یِمو کوٚر منعقد یہِ مجلس کٔرٕکھ منعقد۔ پروردگار کٔرِنۍ یِمن، یِمو ییٚمیُک سایہِ کوٚر، امام زمان علیہ السلام سٕنٛدِس لشکرس سۭتۍ مشہوٗر۔ کٔرِو اکھ صلوات۔ امام حسن عسکری علیہ السلام والسلام، ییٚلہِ امام زمان علیہ السلام والسلام دُنیا آو، اَمہِ ساتہٕ اوس بنی عباسین ہُنٛد دور۔ یژھان اوس یہِ ظٲلِم بادشاہ۔ Excuse me, boss. You have a text message. أتی گژھِ امامت ختم گژھٕنۍ۔ امام حسن عسکری علیہ السلامس یُس بچہِ گژھِ، سُہ کرون قتل۔ دپان ٲسۍ امام سٕنٛدِس گرس منٛز بچہِ منٛز آو۔ اما ییٚلہِ امام زمان علیہ السلام والسلام حضرت امام زاو، دپان واریاہس کالس اوس یہِ چھُپٲیِتھ تھوٚومُت یہِ أزیُک مولوٗد۔ کیازِ ظٲلِم بادشاہ اوس دپان، بہٕ کرٕ امامت أتی ختم، بہٕ دِمہٕ نہٕ امامتس برونٛٹھ پکنہٕ کِہیٖنۍ، بہٕ ہسا کرٕ امام مہدی علیہ السلام قتل۔ ییٚلہِ امام حسن عسکری علیہ السلامس زہر آو دِنہٕ، دپان امام مہدی علیہ السلام گوٚو آشکار۔ دپان اَمہِ ساتہٕ اوس 5 وُہُر امام زمان علیہ السلام والسلام۔ اَمہِ پتہٕ تہِ آے ظٲلِم، أمۍ بادشاہن ژھُن اَمہِ پتہٕ سۄ کٔرمٕژ امام زمان علیہ السلام والسلام قتل۔ اما یہِ اوس پروردگار سُنٛد حجت۔ پروردگار اوس زانان، یِتھ کٔنۍ باقین امامن اذیت وٲژ، یِتھ کٔنۍ واتہِ أمِس تہِ اذیت۔ پروردگارن کوٚر منشور اوس، پروردگارن کیٛاہ منشور کوٚر؟ امام آو تھاونہٕ غیبتس اندر۔ کُس امام زمان علیہ السلام والسلام؟ دپان، یہِ سٲنۍ عمل، یہِ چھُ وقتُک امام، یہِ چھُ زِندٕ امام۔ سٲنۍ عمل چھِ سٲرٕے واتان امام زمان علیہ السلام والسلامس برونٛٹھ کُن۔ جمعہ دۄہ چھِ عمل واتان، ہفتٕچ عمل ہر کٲنٛسہِ مومنہٕ سٕنٛز۔ امام زمان علیہ السلام والسلامس برونٛٹھ کُن واتان یہِ عمل۔ ییٚلہِ یہِ امام زمان علیہ السلام اتھ عملہِ چھُ نظر کران، اتھ ہفتٕچ عملہِ، ییٚلہِ وٕچھان چھُ پننیو دوستو گۄناہ کٔرمٕتۍ، اتھ عملہِ کُن چھُ نظر تراوان، دپان زار زار چھُ امام زمان علیہ السلام والسلام ودان۔ کیازِ ودناوون أسۍ امام زمان علیہ السلام والسلام؟ دپان آیت اللہ کشمیریَس کوٚرُکھ سوال، دپس اسہِ ون تہٕ جمعُک ٲخری ساعت کیازِ چھُ یِوان غمگیٖن ماننہٕ؟ آیت اللہس کوٚرُکھ سوال، آیت اللہ کشمیریَس، کہِ جمعُک ٲخری ساعت کیازِ چھُ مایوس یِوان لبنہٕ؟ آیت اللہ کشمیری کران بیان، دپان، امہِ ساتہٕ چھُ واتان ہر کٲنٛسہِ ہٕنٛز عمل امام زمان علیہ السلام برونٛٹھ۔ ییٚلہِ وٕچھان چھِ دپان، یہِ چھُ زار زار ودان امام۔ توے چھِ یہِ ٲخری ساعت یہِ جمعُک یِوان مایوس لبنہٕ۔ أسۍ چھِ ژھانڈان امام زمان علیہ السلامس، بُتھو سۭتۍ ژھانڈان، عمل دِلہٕ سۭتۍ چھِ أسۍ ژھانڈان۔ دعایہِ فرج چھِ أسۍ پران، یا اللہم اصرف البلا چھِ أسۍ پران نمازن پٮ۪ٹھ، زٔمیٖن چھِ أسۍ ژٹان، پتہٕ چھِ أسۍ امامس ژھانڈان۔ پتہٕ چھِ امام یِوان، سانٮ۪ن گرن منٛز چھِ امام یِوان۔ اما ییٚلہِ امام وٕچھان چھُ سٲنۍ کار، ییٚلہِ امام چھُ وٕچھان سٲنۍ حالات، ییٚلہِ امام چھُ وٕچھان سانٮ۪ن گرن منٛز چھِ تِم چیٖز یِم نہٕ امامس پسنٛد چھِ کِہیٖنۍ، امام زمان علیہ السلام۔ Excuse me, boss. You have a text message. پروردگار دِیِن اَسہِ توفیق امام زمان علیہ السلام سٕنٛدِ نقشِ قدمن پٮ۪ٹھ پکُن۔ اَسہِ کٔرِن امام زمان علیہ السلام سٕنٛدِ تِمن انصارن سۭتۍ محشوٗر۔ بہٕ چھُس زانان، أزِچ راتھ کیٛاہ چھِ؟ فرماوان امام زین العابدین علیہ الصلوۃ والسلام، یۄس یہِ أزِچ راتھ چھِ، یُس یَتھ عبادت کرِ یَتھ شبس منٛز، یُس یَتھ شبس منٛز عبادت کرِ، امام زین العابدین علیہ السلام فرماوان، دپان عبادت کرِ، نماز پرِ، شب بیدٲری کرِ، دپان زن کوٚر 124,000 پیغمبرن ہُنٛد دیٖدار کوٚرُن۔ پروردگار دِیِن اَسہِ توفیق ییٚمہِ شبٕچ عبادت کرنٕچ۔ یتھ شبس منٛز یہِ پروردگار عطا کوٚر، تٔمِس کٔرِن اَسہِ بوٚڑ خزانہٕ عطا۔ باقٕے والسلام۔ آپ سب جانتے ہیں کہ آج 15 شعبان ہے، یعنی امام صاحب کا زادماہ۔ یِم حظ یِمو تکلیف پیش کوٚر، وٕنکیٚنَس سٹیج پٮ۪ٹھ ذاکرِ اہلِ بیت علیہ الصلوۃ والسلام جناب علی محمد بٹ صٲب، تِمن سٹیجَس پٮ۪ٹھ تِم کرُن واجب چھُ۔ جناب علی محمد بٹ صٲب، تقی امام الزمان علیہ الصلوۃ والسلام و علی اکبر علیہ الصلوۃ والسلام بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بہٕ چھُس تمامن یِم یتھ مجلسہِ منٛز مہمان خصوصی چھِ یا یِم ییٚتہِ نوجوان چھِ یا لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ یا ییٚتہِ تام یہِ آواز واتان چھِ، تِمن چھِ سارنٕے میانہِ طرفہٕ سلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَمہِ پتہٕ چھُس بہٕ أزکِس دۄہس پٮ۪ٹھ آز آو 14ہِم آفتاب یتھ دُنیاہس، ییٚمۍ زن منور کوٚر یتھ زٔمیٖن تہٕ نو فلک۔ أمۍ سٕنٛدِس یتھ ولادتس پٮ۪ٹھ چھِ مےٚ سٲرٕے مُبارک باد پیش کران۔ تُہٕنٛدِس خدمتس منٛز کوٚر مےٚ عرض، بسم اللہ الرحمن الرحیم۔ بسم اللہ الرحمن الرحیم چھُ۔ گۄڈٕ چھِ یِمن بچن گُزٲرِش، یِم روزن خاموش پہن، زٕہٕنۍ نہٕ گژھ خاموش پہن گِنٛدن، خاموش پہن روزن، خاموش پہن روزن۔ بسم اللہ الرحمن الرحیم چھُ، یِم چھِ کُنہِ حرف۔ جہنمس منٛز ووتمُت چھِ، تِم تہِ چھِ کُنہِ۔ اگر کانٛہہ یژھان چھُ تِمن نِش، تِہنٛدِ عذابہٕ نِش دوٗر روزُن، تیٚلہِ کَرِ بسم اللہس پَرُن۔ یۄس سُہ کٲم کَرِ، سۄ کٲم کَرِ بسم اللہ الرحمن الرحیم کٔرِتھ۔ کیٛازِ تَتھ چھِ برکت۔ بسم اللہ الرحمن الرحیم۔ یہِ چھُ گۄڈٕنِچ آیات قرآنس۔ یِم زَن گۄڈٕنِچ خاموش پَرُن چھُ گۄڈٕ۔ خاموش پَرُن چھُ سُہ کٔرِتھ۔ قرآن چھُ 114 سورہ، گۄڈٕنِچ سورہ چھِ بسم اللہ الرحمن الرحیم۔ اَمے سۭتۍ چھُ شروع گژھان۔ بسم اللہ الرحمن الرحیم۔ ییٚمہِ ساتہٕ اکھ بچہٕ چھُ یِوان سکوٗلس منٛز، پتہٕ چھِ تٔمِس مُدرِس پرناوان بسم اللہ الرحمن الرحیم۔ أمِس بچس، أمِس ٲخری سٕنٛدِس مٲلِس تہٕ ماجہِ چھُ جنتس منٛز یِوان اکھ کاغذ لیکھنہٕ۔ أمۍ سٕنٛدِ سلامتی ہٕنٛدِ خٲطرٕ چھُ یِوان اکھ کاغذ لیکھنہٕ جنتس منٛز، ییٚمہِ سۭتۍ یہِ عذابہٕ نِش محفوٗظ روزِ۔ بیٛاکھ گوٚو سون پیغمبر والا جناب محمد مصطفیٰ صلی اللہ علیہ وسلم اَکہِ قبرستان نِش کوٚرُن عبوٗر، سۭتۍ چھِ اصحاب۔ ییٚمہِ ساتہٕ قبرستانس منٛز وٲتۍ، دوٚپنکھ، "کیٛاہ سپُد؟" درٛاے جلدی تہٕ درٛاے نیران۔ ییٚمہِ ساتہٕ واپس آے، أکِس بندس پرُژھ، اکھ بندٕ، تٔمِس اوس عذاب سخت۔ یور گژھِ، ییٚلہِ یہِ اورٕ آو، یہِ چھُ گوٚمُت آزاد۔ دوٚپہَس، أمۍ کیٛاہ سا عمل کوٚر؟ ییٚلہِ گُزریومُت اوس، دوٚپُکھ، کیٛاہ سا عمل کوٚر؟ دوٚپُکھ، کٕہٕنۍ عمل نہٕ۔ ییٚمہِ ساتہٕ یہِ دُنیا گوٚو، أمِس اوس لۄکُٹ بچہِ پٮ۪ٹھ، لۄکُٹ بچہِ اوس پتھ کُن أمِس لٔڑکس۔ ماجہِ نیوٗ یہِ اوکر صٲبَس نِش۔ اوکر صٲبَن دوٚپُس، "بہٕ ہسا بسم اللہ الرحمن الرحیم۔" یُتھُے أمۍ سٕنٛدِ زبان پٮ۪ٹھ پوٚر بسم اللہ الرحمن الرحیم، أمۍ سُنٛد مول گوٚو عذابِ جہنم نِش آزاد۔ صلوات کٔرِو، صلوات۔ صلوات پٔرِو تُہۍ۔ مگر تُہۍ بوٗزِو میٛٲنۍ کَتھ۔ تۄہہِ کوٚر تھوڑا اِشارٕ، بسم اللہ دیُت اِشارٕ۔ یہِ پٔرِو تُہۍ صلوات۔ سٲنِس پیغمبر صٲبَس صلی اللہ علیہ وسلم اوس جبریٖل علیہ السلام۔ قرآن کریم اوس پران۔ اَکہِ دۄہ جبریٖل امیٖن علیہ الصلوۃ والسلام پیغمبر صٲبَس تہٕ ووٚننَس، راتھ دۄہ کالَس۔ اَتہِ نَس ٲسۍ اصحاب۔ یِمو کوٚر عرض، دوٚپنَس، یا نبی اللہ صلی اللہ علیہ وسلم، آز کیٛاہ سا آے یِم جبریٖل؟ دوٚپُکھ، اے میٛانہِ بھاے، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ ییٚلہِ بہٕ یہِ سَتو صلوات منٛز گژھٕ، مےٚ چھُ باسان، تۄہہِ چھُو مُدر سلامت۔ ییٚلہِ بہٕ یہِ مہربٲنی کٔرِتھ، 2 مِنٹ کٔرِو صبر۔ دوٚپنَس، آز ہا جبریٖل آے، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ اصحابو کوٚر عرض، پیغمبر صٲبَن کیٛاہ حض آے؟ دوٚپُکھ، اَمیُک مطلب وَن حض اَسہِ۔ اَمیُک مطلب، دوٚپنَس، محمد وآل محمد۔ You have a text message. سانہِ عثمان خٲطرٕ، سانہِ ہدایتہٕ خٲطرٕ، ییٚلہِ زن وۄنۍ خۄدا صٲبن قرآنٕچ فرماوان، إني جاعلك للناس إماما، إني جاعلك للناس إماما۔ حضرت ابراہیم علیہ الصلوۃ والسلام بنووُن امام، مگر گۄڈٕ کوٚرنس کینٛہہ سوال۔ پتہٕ بنووُن امام، سُہ اوس نبی۔ حضرت ابراہیم علیہ نبینا، سُہ اوس نبی، مگر کینٛہہ سوال کٔرِتھ بنووُن امام علیہ الصلوۃ والسلام۔ آز آو دُنیاہس امام زمان علیہ الصلوۃ والسلام۔ بیٚیہِ کیٛاہ آو سٲنِس مولاہس علی مرتضیٰ علیہ الصلوۃ والسلامس نِش اکھ سٲلِم۔ برٛونٛہہ کَنہِ چھُ بِہِتھ، اللہ تعالیٰ تھٲوِنس مولوی صٲب اقبال صاحب سلامت۔ برٛونٛہہ کَنہِ چھُ بِہِتھ، سوال چھُ کران سٲنِس مولاہس علی مرتضیٰ علیہ الصلوۃ والسلام۔ یا تہِ چھُ یہِ سوال کران، نتہٕ چھُ یہِ جواب دِوان۔ یا تہِ چھُ سوال کران، نتہٕ تہِ چھُ جواب دِوان، غٲر چھُنہٕ دِوان کینٛہہ۔ ییٚلہِ مےٚ مولا سوال کوٚر، أمۍ دیُت جواب، دوٚپُس، مےٚ ووٚن تَتہِ مولا علیہ الصلوۃ والسلام، بہٕ چھُسو تۄہہِ یِہوٚے سوال کران، تُہۍ چھِو نہٕ پانہٕ یور چھُ جواب دِوان جلدی۔ مولا علیہ الصلوۃ والسلام ووٚنُس، دوٚپنَس، مےٚ وَن تہٕ ژٕ، اَتھَس منٛز کٔژ أنٛگجہِ چھِ؟ دوٚپُس، جِناب، پانٛژھ ہَتھ۔ مےٚ سا گٔے نہٕ یہِ جلدی۔ دوٚپمَس، یِمَن چھُ صُبحن شام اَتھسٕے منٛز برٛونٛہہ کَنہِ آسان۔ اَوَے ووٚن پانٛژھ أنٛگجہِ چھِ أمِس پرٛٮ۪تھ اَکھ اَتھسٕے منٛز برٛونٛہہ کَنہِ۔ دوٚپمَس، یِتھ پٲٹھۍ ژٕ مےٚ ووٚنُکھ، یِتھَے پٲٹھۍ یہِ کاینات چھُ، سٮ۪کھ زٔمیٖن تہٕ نو فرق۔ یہِ کیٛاہ آسمان تہٕ زٔمیٖنَس منٛز چھُ، یہِ چھُ سٲلِم اَسہِ برٛونٛہہ کَنہِ۔ صلوات پیغمبر شاہ محمد۔ پٲٹھۍ سوال اوس کران سٲنِس نبیَس علیہ السلام سوالَس۔ یِتھَے پٲٹھۍ کَرِ تِمَن کُنہِ ساتہٕ سوال۔ سٲلِم چھِ میٛانہِ خٲطرٕ بہتر۔ سٲلِم چھِ بیان، یِتھَے پٲٹھۍ کانٛہہ چھُنہٕ زانان تہِ۔ تۄہہِ کۄس کُس سوال کَرِ، بہٕ وَنہٕ سۄ کُن، بٲژ بٲژ منٛز کۄس چیٖز چھِ، یا نٮ۪مازِ منٛز کۄس ارکان چھِ، پَتہٕ کَتھ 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 چھِ۔ باقٕے وقت تعالیٰ، الحمد للہ رب العالمین۔ بشیر محمد آل محمد صلوات۔ اگر میری مہندی کرنے سے آپ کو تکلیف ہے، اگر میری مہندی کرنے سے تکلیف ہے، تو I am sorry، یہ تکلیف میں آپ کو دینا پڑے گا۔ لبیک یا مہدی، لبیک یا مہدی۔ تتہِ کیٛاہ کرکھ روزِ محشرس؟ تتہِ کیٛاہ کرکھ روزِ محشرس؟ ییٚتہِ کھاسن تہٕ ہاوَن آسہٕ پرواز۔ مول پزِ نہٕ گُنڈس، مول پزِ نہٕ گُنڈس تتھ گٹکارٮ۪ن۔ صبر روزِ نہٕ صٲبن تٔمۍ سۭتۍ فنکارس۔ وۄنۍ چھُس بہٕ سٹیجَس پٮ۪ٹھ دعوت دِوان ٲخری طالب علم۔ یہِ چھُ ییٚمہِ پروگرام ٲخری طالب علم، بقیت اللہ بٹ۔ بقیت اللہ بٹ، تِمن سٹیجَس پٮ۪ٹھ پنُن موضوع پیش۔ فتح امام زمان علیہ الصلوۃ والسلام بروز بلند صلوات۔ چھِ سانٮ۪ن بڑٮ۪ن بُزرگن سُنٛد مُناوان۔ سٲنۍ دِل چھُ گژھان کہِ ییٚمہِ سۭتۍ سانٮ۪ن دِلن منٛز محبت امام زمانہ علیہ الصلوۃ والسلام موجود۔ پٔرِو محمد و آل محمد صلوات۔ بر شان محمد و آل محمد صلوات. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. نحمده ونستعينه ونصلي على رسوله الكريم. أما بعد، قال الله تبارك وتعالى في القرآن العظيم: بسم الله الرحمن الرحيم. أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. بر شان محمد و آل محمد صلوات. اللهم صل على محمد وآل محمد. اللهم أعنا فإنك إن لم تعرفنا نفسك لم أعرف رسولك. اللهم أعرفني رسولك، فإنك إن لم تعرفني رسولك لم أعرف حجتك. اللهم أعرفني حجتك، فإنك إن لم تعرفني حجتك ضللت عن ديني. بر شان محمد و آل محمد صلوات. بہرحال، بہٕ چھُس تۄہہِ عزیٖزن سارنٕے یتھ شبس پٮ۪ٹھ، یُس زن عظیٖم شب چھُ، عظمتُک شب چھُ، برکتُک شب چھُ، رحمتُک شب چھُ، مغفرتُک شب چھُ، استغفارُک شب چھُ، یُس زن عظیٖم شب چھُ، ولادت باسعادت، ولادت باسعادت حضرت امام مہدی عجل اللہ تعالیٰ فرجہ الشریف۔ یتھ شبس پٮ۪ٹھ چھُس بہٕ تۄہہِ سارنٕے عزیٖزن مبارک باد پیش کران۔ Excuse me, boss. You have a text message. پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، افضل الاعمال امتی انتظار الفرج۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، یُس زن بہترین عمل چھُ، یُس زن افضل ترین عمل چھُ، سُہ چھُ یِہوٚے عمل کہِ أسۍ کرو انتظار کتھ؟ امام سٕنٛدِس ظہوٗرس۔ البتہ اگر أسۍ برعکس وٕچھو، أسۍ چھِنہٕ انتظار کران، بلکہِ امام چھِنہٕ انتظار کران، أسۍ کر کرو امام سٕنٛدِ ظہوٗر خٲطرٕ یہِ زٔمیٖن ہموار۔ مگر یُس زن یہِ روایت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم نقل کران، فرماوان، افضل الاعمال امتی، میانہِ امتٕچ یۄس زن بہترین عمل چھِ، میانہِ امتٕچ یۄس زن افضل ترین عمل چھِ، میانہِ امتٕچ یۄس زن بالا ترین عمل چھِ، یِہوٚے عمل چھِ انتظار الفرج، یعنی امام سٕنٛدِس ظہوٗر خٲطرٕ کیٛاہ کرُن؟ انتظار۔ انتظار کتھ ونو أسۍ؟ یعنی أمِس انسان سُنٛد سورُے بدن، أمِس انسان سٕنٛدۍ سٲری اعضاء جوارح گژھن آسٕنۍ انتظار کران۔ کتھ؟ امام سٕنٛدِس ظہوٗرس۔ یعنی أمۍ سٕنٛز زبان گژھِ کرٕنۍ، أمۍ سٕنٛز زبان گژھِ آسٕنۍ انتظار کران امام سٕنٛدِس ظہوٗرس۔ أمۍ سٕنٛز أچھ گژھن آسٕنۍ انتظار کران امام سٕنٛدِس ظہوٗرس۔ أمۍ سٕنٛز کَن گژھن انتظار آسٕنۍ کران امام سٕنٛدِس ظہوٗرس۔ توے فرماوان سون ٹوٹھ نبی حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، یۄس زن میانہِ امتٕچ بہترین عمل چھِ، بہترین عبادت چھِ، سُہ چھُ یِہوٚے انتظار۔ یعنی امام مہدی علیہ السلام سُنٛد، تٔمۍ سٕنٛدِ ظہوٗر۔ پننِس امام زمان عجل اللہ تعالیٰ فرجہ الشریف۔ کٔرِو صلوات بر محمد و آل محمد۔ بیٚیہِ چھِ معصومیٖن علیہم السلام فرماوان، من مات ولم يعرف إمام زمانه مات ميتة جاهلية۔ یُس اکھ اِنسان مَرِ، مگر تٔمۍ آسہِ نہٕ پننِس زمانس منٛز پنُن امام پرزنومُت، پننِس امام سٕنٛز آسہِ نہٕ معرفت حٲصِل کٔرمٕژ، اگر سُہ مَرِ، زن مَرِ سُہ جہالت کِس موتس۔ یعنی گویا کہِ تٔمِس اوس نہٕ کانٛہہ امام۔ ییٚمہِ ساتہٕ أسۍ بیٚیِس امام سٕنٛدِس فرمٲیشاتن پٮ۪ٹھ، تٔمۍ سٕنٛدِس وننس پٮ۪ٹھ عمل کرو، گویا کہِ ژےٚ کٔرٕتھ کینٛہہ امامن ہٕنٛز پیروی۔ ییٚمہِ ساتہٕ ژےٚ بیٚیِس امام سٕنٛدِ خٲطرٕ انتظار کوٚرُتھ، گویا کہِ ژےٚ کوٚرُتھ کینٛہن امامن ہٕنٛدِ خٲطرٕ انتظار۔ مگر انتظارُک مطلب گوٚو نہٕ یہِ کہِ بس أسۍ بیٚہمو گرِ، یا أسۍ بیٚہمو امام بارگاہس منٛز، یا أسۍ بیٚہمو جُمعتس پٮ۪ٹھ، یا بیٚیہِ کُنہِ جایہِ بیٚہمو أسۍ ییٚتہِ، أسۍ بناوو مسجد، أسۍ بناوو جلسہٕ۔ نہ۔ توے چھِ یُس زن یہِ بہتریٖن شب چھِ، شبِ 15ہِم، اتھ منٛز چھِ آمٕژ کینٛہہ اعمال یِم زن مخصوٗص یتھ شبس منٛز انجام چھِ دِنۍ أکِس اِنسانس۔ اکھ، نمازِ زٕ رکعت ہیٚکہِ یتھ شبس منٛز پٔرِتھ۔ نمازِ زٕ رکعت کِتھ پٲٹھۍ چھِ پرنہِ؟ یعنی سورہ حمد چھِ پرُن، یِتھ پٲٹھۍ زن نمازِ صبح چھِ أسۍ پران، تِتھے پٲٹھۍ چھِ سورہ حمد پرُن۔ ییٚمہِ ساتہٕ نمازِ زٕ رکعت پرِ یتھ شبس منٛز، گۄڈٕنِچ رکعت منٛز سورہ حمد، تَمہِ پتہٕ ہتہِ لٹہِ سورہ تعوذ، دۄنوٕنی رکعت۔ بیٛاکھ طریٖقہٕ، 100 رکعت نماز پرنہِ یتھ شبس منٛز۔ مگر پرٛٮ۪تھ رکعت سورہ حمد پتہٕ دۄیہِ دۄیہِ لٹہِ سورہ توحید پرُن۔ یہِ چھُ آسان طریٖقہٕ، 100 رکعت۔ بیٚیہِ کیٛاہ چھُ یتھ شبس منٛز واریاہ ضروٗری؟ یُس زن اعمالن منٛز لیکھنہٕ چھُ آمُت، دعایہِ کُمیل ہیٚکہِ پٔرِتھ اِنسان یتھ شبس منٛز۔ دعایہِ جوشِ کبیر ہیٚکہِ پٔرِتھ یتھ شبس منٛز۔ زیارت امام حسین علیہ السلام۔ کر کر چھِ أسۍ کران؟ اکھ شبِ عرفہ۔ بیٚیہِ کر چھِ کران؟ رجبس منٛز۔ 13 رجب چھِ کران، 17 رجب۔ 13 رجب تہِ ہٮ۪کو کٔرِتھ، 17 رجب تہِ ہٮ۪کو کٔرِتھ۔ بیٚیہِ چھِ مخصوٗص عمل یۄس زن یتھ شبس منٛز چھِ، یہِ زیارت امام حسین علیہ السلام۔ یۄس زن مخصوٗص عمل چھِ۔ بیٚیہِ یتھ شبس منٛز ہیٚکہِ اِنسان غسل کٔرِتھ، یعنی مُستحب چھُ اگر یہِ غسل کرِ یتھ شبس منٛز۔ بیٚیہِ کتھ چھِ، یعنی صلواتِ شعبانیہ، سُہ چھُ مُفردِ منٛز آمُت درٕج کرنہٕ۔ صلوات ہیٚکہِ یہِ پٔرِتھ یۄس زن یتھ خاص کر 15ہمِس شبس منٛز وٲرِد چھُ گوٚمُت، سُہ صلواتِ شعبانیہ ہیٚکہِ پٔرِتھ۔ بیٚیہِ کیٛاہ ہیٚکہِ یتھ شبس منٛز؟ ہیٚکہِ تِتھے پٲٹھۍ بیدار روٗزِتھ، یِتھ پٲٹھۍ یہِ اِنسان کر شبِ قدرٕکۍ دۄہ، چاہے سُہ 19ہِم شب چھُ آسان، چاہے سُہ 21ہِم شب چھُ آسان، چاہے سُہ 30ہِم شب ماہِ رمضانُک آسان چھُ، یِتھ پٲٹھۍ یہِ اِنسان تِم شبِ قدر مناوان چھُ، تِتھے پٲٹھۍ ہیٚکہِ اِنسان یتھ شبس منٛز بیدار روٗزِتھ تہٕ یِم عملہٕ ہیٚکہِ انجام دِتھ۔ پٔرِو صلوات محمد وآل محمد۔ بیٚیہِ ہیٚکہِ تسبیحات اربع۔ تسبیحات اربع کِتھ پٲٹھۍ چھِ پرُن؟ یعنی سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ہیٚکہِ کٔرِتھ 100 لٹہِ، الحمدللہ پرِ 100 لٹہِ، تہٕ بیٚیہِ پرِ صلوات 100 لٹہِ۔ بیٚیہِ ہیٚکہِ اتھ شبس منٛز نمازِ جعفر پٔرِتھ۔ سُہ گوٚو سون جشن مناوُن، سُہ گٔے سٲنۍ عیٖد مناوُن، سُہ گوٚو سون بوٚڑ دۄہ مناوُن، سُہ گوٚو سون ولادت مناوُن، ییٚمہِ سۭتۍ ژےٚ ایمان روزِ۔ اگر ژٕ تِم کامہِ انجام دِژٕکھ، ییٚمہِ سۭتۍ اکھ اِنسان ناراض گژھِ، ییٚمہِ سۭتۍ أکِس اِنسانس اذیت گٔے چانہِ سۭتۍ۔ ایمان چھُنہٕ اتھ۔ ایمان چھُنہٕ اتھ۔ ہاں، جشن چھُ پننہِ جایہِ۔ سُہ جشن چھُ مناوُن۔ امام بارگاہس منٛز سمو أسۍ، مسجد منٛز سمو أسۍ، نیٚبرٕ کنہِ کُنہِ سانس منٛز سمو أسۍ، مگر اکھ ڈسپلن گژھِ آسُن۔ اکھ سُہ ترتیٖب چھِ یہِ اَتھ پروگرامس۔ اکھ سُہ، یعنی پروگرامٕچ شکل گژھِ بنٕنۍ اَتھ پروگرامس۔ یعنی یہِ گژھِ باسُن أسۍ چھِ مناوان جشن، چاہے سُہ جشن امام حسین آسہِ، چاہے سُہ جشن امام علی آسہِ، تِہنٛدٮ۪ن ولادتن پٮ۪ٹھ، چاہے یہِ جشن آسہِ 9 شعبان، یُس زن 15 شعبان چھِ أسۍ۔ أسۍ مناوان۔ شبِ برات، یُس زن ولادت باسعادت حضرت امام زمان عجل اللہ تعالیٰ فرجہ شریف سٕنٛز چھِ۔ کانٛہہ تہِ جشن ٲسِن، مگر اتھ منٛز چھِ کوٗشش کرٕنۍ، پنُن ایمان گژھِ ژےٚ روزِ آسُن۔ ژٕ گژھکھ اتھ منٛز تِم عمل انجام دِنۍ، یِم ژےٚ امامن ہٕنٛز فرمٲیشات چھِ۔ تِکیازِ خاص کر یُس زن سون مذہب چھُ، أسۍ چھِنہٕ، یعنی أسۍ چھِ کُنہِ دٲیرس منٛز، کُنہِ حلقس منٛز، یعنی اکھ قانوٗن چھُ سُہ، اکھ سسٹم چھُ خدا صٲبن سُہ بنوومُت سانہِ خٲطرٕ، یتھ تحت أسۍ پکان چھِ، یتھ تحت أسۍ پکان چھِ۔ سُہ قانوٗن کیٛاہ چھُ؟ اکھ چھُ قرآن، بیٚیہِ کیٛاہ چھُ؟ قرآن سۭتۍ سۭتۍ اہل بیت علیہ السلام۔ یِم چھِ زٕ قانوٗن یِم زن خداوندِ کریٖمن سانہِ خٲطرٕ مخصوٗص تہٕ معین کٔرۍ۔ اگر ژٕ قرآنس پٮ۪ٹھ عمل کرکھ، اہل بیت علیہ السلام ہٕنٛدٮ۪ن فرمٲیشاتن پٮ۪ٹھ عمل کرکھ نہٕ کِہیٖنۍ، تِہنٛدٮ۪ن نقشِ قدمن پٮ۪ٹھ عمل کرکھ نہٕ کِہیٖنۍ، چون قرآن پرُن، 24 گٲنٛٹہٕ پرُن ژٕ قرآن، سُہ چھُ ناقص۔ گوٚو، ژےٚ چھی دۄنوٕنی چیٖزن تھپھ کرٕنۍ۔ اکھ قرآنس، بیٚیہِ اہل بیت علیہ السلام۔ ییٚمہِ ساتہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ییٚمہِ دُنیا گٔے، رحلت کٔرٕکھ، تِمو ترٛٲے زٕ چیٖز پتھ۔ کُس کُس؟ قرآن تہٕ اہل بیت۔ قرآن تہٕ اہل بیت۔ اہل بیتن نِش کیٛاہ چھُ اَسہِ میلان؟ یۄس نہٕ آیت چھِ یِمو تُہٕنٛدِ خدمت منٛز گۄڈٕنیتھٕے عرض کٔر، أطیعوا الله وأطیعوا الرسول وأولي الأمر منكم۔ أولي الأمر چھِ یِمے اہل بیت علیہ السلام۔ گۄڈٕ چھِ ژےٚ خداوندِ کریم سٕنٛز اطاعت کرٕنۍ۔ تَمہِ پتہٕ چھِ رسول سٕنٛز اطاعت کرٕنۍ۔ ییٚمہِ ساتہٕ رسول درٛاو اَسہِ نِش، ییٚمہِ ساتہٕ رسول اَسہِ نِش جُدا گوٚو، ییٚمہِ ساتہٕ رسولن رحلت کٔر، مگر رحلت کرنہٕ برونٛٹھ چُنو پننہِ خٲطرٕ امامن اکھ وصی، رسولن اکھ وصی، اکھ امام، یُس زن سانہِ خٲطرٕ منتخب کوٚر۔ سُہ کُس کوٚرُن؟ امام علی علیہ السلام۔ امام علی علیہ السلام چھُ کیٛاہ؟ وصی رسول، ولی اللہ، خداے سُنٛد ولی۔ مگر یہِ سلسلہٕ روٗد جٲری کوٚتام؟ دوٚیمِس امامس تام۔ ییٚمہِ ساتہٕ کانٛہہ ژٲنٛگۍ، کانٛہہ نوٗر آے بظٲہِر ژھٮ۪تہٕ کرنہٕ، مگر اکھ مصلحت خداوندِ کریم سٕنٛز، سۄ مصلحت کیٛاہ چھِ؟ امام زمان عجل اللہ تعالیٰ فرجہ الشریف سُنٛد ژوٗن، تٔمۍ سُنٛد نوٗر دیُت نہٕ ژھٮ۪تہٕ کرنہٕ کِہیٖنۍ۔ اتھ منٛز مصلحت پروردگار کریم۔ غیبت کبریٰ، یُس زن وٕنکیٚس امام سون غیبتس منٛز چھُ، اَمِچ اکھ علت چھِ یِہوٚے کہِ، یعنی یِتھ پٲٹھۍ تِم 10 معصوم، یِتھ پٲٹھۍ تِم 10 امام، تِہُنٛد ژوٗن آو ژھٮ۪تہٕ کرنہٕ بظاہر دُنیاہس منٛز۔ تِہُنٛد سُہ نوٗر آو ژھٮ۪تہٕ کرنہٕ، مگر خداوندِ کریٖمن یُس تہِ پننِس وُچھتھ سُہ امام زمان عجل اللہ تعالیٰ فرجہ الشریف سُنٛد سُہ ژوٗن، سُہ نوٗر اَسہِ نِش جُدا کوٚر، سُہ چھُ اَسہِ نِش موٗجوٗد۔ اکھ علت چھِ یِہوٚے کہِ یِتھ پٲٹھۍ زن 11 امام آے شہیٖد کرنہٕ، چاہے کُنہِ زہر آو دِنہٕ، چاہے تلوارِ سۭتۍ آو شہیٖد کرنہٕ، مگر امام زمان عجل اللہ تعالیٰ فرجہ الشریف یُس زن وٕنکیٚس اَسہِ درمیان موجود چھُ، یہِ چھُ خداوندِ کریم سٕنٛز مصلحت، یُس زن تٔمۍ سُنٛد وٕنکیٚس پروردگارس منٛز موجود۔ اگرچہ ظٲہرن چھُنہٕ ہٮ۪کان امام زمان عجل اللہ تعالیٰ فرجہ الشریف وٕچھِتھ، مگر امام زمان عجل اللہ تعالیٰ فرجہ الشریف چھُ سانہِ عمل وٕچھان، سُہ چھُ اَسہِ وٕچھان یِم کیٛاہ چھِ کران۔ یِتھ پٲٹھۍ زن رِوایتن منٛز چھُ، یعنی یہِ تہِ کینٛژھا أسۍ ہفتہٕ کِس ہفتس انعام چھِ دِوان، شبِ جمعہ یا Excuse me, boss. You have a text message. سانہِ عملہٕ امام زمان عجل اللہ تعالیٰ فرجہ الشریف نِش واتُن۔ کیازِ سُہ کرِ یِمن سانٮ۪ن عملن امضا، دستخط کٔرِتھ۔ مگر ییٚمہِ ساتہٕ سُہ سٲنۍ تِم عملہٕ وٕچھِ، یِمو سۭتۍ سون امام ناراض گژھِ، آیا سُہ کرِ امام علیہ السلام تِمن سانٮ۪ن عملن تایید کِنہٕ رد کرِ؟ یِمو سۭتۍ سون امام سانہِ عملہٕ سۭتۍ ناراض گژھِ، امام علیہ السلام کرِ تِمن رد، سُہ کرِ نہٕ تِمن امضا، سُہ کرِ نہٕ تِمن امضا۔ مگر ییٚمہِ ساتہٕ چون امام ژےٚ راضی ٲسی، یۄس تہِ عمل تٔمِس نِش گٔے، یۄس تہِ چٲنۍ عمل تٔمِس نِش گٔے، اگر سُہ قابلِ قبوٗل ٲس، خداوندِ یا رِوایتَن منٛز۔ یعنی پرٛٮ۪تھ ہفتہٕ چھُ سانہِ آنٛگنہٕ امام زمان عجل اللہ تعالیٰ فرجہ الشریف چھُ واتان۔ اَمیُک مطلب کیٛاہ گوٚو؟ یعنی سون امام چھُ زِندٕ۔ أسۍ چھِنہٕ ہٮ۪کان امامَس وٕچھِتھ کِہیٖنۍ، مگر امام زمان عجل اللہ تعالیٰ فرجہ الشریف چھُ اَسہِ وٕچھان۔ سُہ چھُ سانہِ آنٛگنہٕ وٕچھان، أسۍ کیٛاہ چھِ انجام دِوان، أسۍ کِتھ پٲٹھۍ چھِ امامت انجام دِوان۔ تَوَے فرماوان معصومیٖن علیہ السلام، من مات ولم يعرف إمام زمانه، اگر کانٛہہ اِنسان مَرِ، تٔمۍ آسہِ نہٕ پننہِ وقتُک امام پرزنومُت، تٔمۍ آسہِ نہٕ پننہِ وقتُک امام پرزنومُت، مات ميتة جاهلية، یعنی گویا کہِ سُہ گوٚو جہالت کِس حالتس منٛز۔ گویا کہِ تٔمِس اوس نہٕ کانٛہہ امام۔ ییٚمہِ ساتہٕ ژٕ جہالت کِس موتس منٛز موٗدُکھ، یعنی ژےٚ چھے نہٕ پتہٕے پننِس زمانس منٛز ژےٚ کُس اوسُے امام، ژےٚ کُس اوسُے رہبر، چون رہنما کُس اوسُے، یُس ژےٚ وتھ ہٲوی، یُس ژےٚ ہدایت چہِ وتہِ کُن دعوت دِیی، سُہ کُس چھُ؟ یِہوٚے امام زمان عجل اللہ تعالیٰ فرجہ الشریف۔ مگر یہِ چھُ ضروٗری أکِس اِنسانس، خاص کر یِم زن سانہِ مذہبٕکۍ، یِم زن اُمت محمدی صلی اللہ علیہ وآلہ وسلم چھُ، میانہِ خٲطرٕ چھُ ضروٗری پننِس زمانس منٛز کیٛاہ پنُن امام پرزناوُن۔ ہاں، أڑۍ چھِ کران دعویٰ، اَسہِ ہسا وُچھ امام۔ امام وٕچھُن چھُنہٕ مُہِم کینٛہہ، بلکہِ امام وٕچھُن چھُنہٕ مُہِم کینٛہہ۔ حضرت آیت اللہ بہجت، تٔمِس آو سوال کرنہٕ، آیا أسۍ ہٮ۪کوا امام وٕچھِتھ پننِس زمانس منٛز یا دُنیاہس منٛز ہٮ۪کوا أسۍ امام وٕچھِتھ؟ آیت اللہ بہجت جوابس منٛز فرماوان، کیٛازِ نہٕ؟ أسۍ ہٮ۪کو اصل پٲٹھۍ وٕچھِتھ، مگر تُہۍ ترٛٲیِو کربلاہس کُن نظر، یُس زن یزید اوس، تٔمۍ وُچھ نا امام؟ دیٖدن وُچھُن برونٛٹھ کَنہِ امام، امام حسین علیہ السلام، امام زین العابدین علیہ السلام، یہِ چھُنہٕ، مگر معرفت امامس نہٕ، معرفت امامس نہٕ۔ یعنی أمِس اِنسان سٕنٛدِ خٲطرٕ چھُ ضروٗری کہِ أمِس گژھِ آسُن معرفت۔ معرفت امام کیٛاہ گوٚو؟ یعنی یہِ تہِ کینٛژھا ژےٚ امام وَنی، یہِ تہِ کینٛژھا امامن ہٕنٛز فرمٲیش چھِ، ژےٚ چھِ تِمن لبیک کرُن۔ ییٚمہِ ساتہٕ ژٕ لبیک کرکھ امام سٕنٛدٮ۪ن فرمٲیشاتن، گوٚو ژےٚ چھِ معرفت امام۔ اگر نہٕ ژےٚ امام سٕنٛدٮ۪ن فرمٲیشاتن پٮ۪ٹھ عمل کٔرٕتھ، یِمن پٮ۪ٹھ پوٚکُکھ، أمۍ سٕنٛدٮ۪ن نقشِ قدمن پٮ۪ٹھ پوٚکُکھ، گویا کہِ ژٕ چھُکھ یزیدس سۭتۍ۔ یزیدن تہِ ہر ایک تشنہ لب کے لیے علی کا پیغام کافی ہے۔ پینے والے جتنے ہوں گے، ایک جام علی کا کافی ہے۔ پوچھے گا رب کیا دوں تجھے مداح علی کے بدلے میں؟ میں پوچھوں گا میرے گھر میں علی کا نام کافی ہے۔ بشان محمد و آل محمد، بآواز بلند صلوات۔ ژٕ آقا میون، ژٕ مولا میون، کرے زُو جان فدا یا علی۔ ژٕ چھُکھ حیدر، ژٕ چھُکھ صفدر، ژٕ چھُکھ مشکل کشا یا علی۔ نعرہ حیدری، حیدری۔ گۄڈٕنِچ تعریٖف، اگر کٲنٛسہِ اِنسانن ظٲہِرن امام سٕنٛز زیارت کٔر، ظٲہِرن یوت چھُنہٕ أمِس اِنسان سٕنٛدِ خٲطرٕ مُہِم تہٕ ضروٗری کینٛہہ، بلکہِ أمِس اِنسان سٕنٛدِس دِلس منٛز گژھِ آسُن معرفت امام۔ یہِ گژھِ امام شناخت آسُن، یہِ گژھِ امام سٕنٛدٮ۪ن نقشِ قدمن پٮ۪ٹھ آسُن پکان، یہِ گژھِ أمۍ سٕنٛدٮ۪ن فرمٲیشاتن پٮ۪ٹھ آسُن عمل کران۔ وۄنۍ سون فریضہٕ کیٛاہ چھُ؟ کینٛہہ نظرٕ کرٕ بہٕ تُہٕنٛزِ خدمت منٛز عرض، بس تُہٕنٛز زانہِ پٮ۪ٹھ پنُن۔ سون فریضہٕ کیٛاہ چھُ؟ أسۍ کیٛاہ ہٮ۪کو امام سٕنٛدِ خٲطرٕ یَتھ وقتس منٛز کٔرِتھ؟ اکھ، ژھۄپہٕ، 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 مہربٲنی کٔرِتھ ژھۄپہٕ۔ أسۍ کیٛاہ ہٮ۪کو یَتھ وقتس منٛز، یعنی یَتھ زمانس منٛز، ییٖتِس ٹایمس أسۍ زِندٕ چھِ، چاہے 10 رٮ۪تن، 5 رٮ۪تن، ؤرِیَس، 50 ؤرِین زِندٕ چھِ، أسۍ کیٛاہ ہٮ۪کو امام سٕنٛدِ خٲطرٕ کٔرِتھ؟ اکھ، أسۍ ہٮ۪کو صدقہٕ دِتھ۔ صدقہٕ کٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ؟ امام زمان عجل اللہ تعالیٰ فرجہ شریف سٕنٛدِس ناوس پٮ۪ٹھ۔ أسۍ ہٮ۪کو یہِ کٲم کٔرِتھ۔ بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ امام سٕنٛدِس ظہوٗر خٲطرٕ ہٮ۪کو أسۍ دُعا کٔرِتھ۔ یِتھ پٲٹھۍ أسۍ پرٛٮ۪تھ دۄہ چھِ پران۔ اَسہِ لوٚگ زور۔ کیٛازِ؟ اَسہِ کٔر نہٕ اِمام صٲبنہِ زور خٲطرٕ زٔمیٖن فراہم کینٛہہ۔ وۄنۍ کیٛاہ چھُ اَسہِ تٔمِس، اَسہِ کیٛاہ پَزِ کَرُن اِمام سٕنٛدِ خٲطرٕ؟ اَسہِ پَزِ اِمام سٕنٛدِ زور خٲطرٕ تہٕ اِمام سٕنٛدِ سلامتی خٲطرٕ کیٛاہ ہمیشہِ دُعا کَرُن، اللهم عجل لوليك الفرج۔ بیٚیہِ کیٛاہ پَزِ اَسہِ کَرٕنۍ؟ یعنی پرٛٮ۪تھ دۄہ نِندرِ ؤتھِتھ، نِندرِ ؤتھِتھ نہٕ کینٛہہ، بلکہِ ییٚمہِ ساتہٕ أسۍ نمازِ صبح پَران چھِ، أسۍ کَرو یہِ نمازِ صبح کٔمۍ سٕنٛدِ سۭتۍ شروٗع؟ یعنی سلام دِمو پنٛنِس مولاہَس، دَپَس، یا مولا، سلام اللہ علیک، یا بقیة اللہ، أسۍ چھِ یہِ دۄہ کران چانہِ سۭتۍ شروٗع۔ سلام دِمو پننِس بقیة اللہس، امام زمان عجل اللہ تعالیٰ۔ Excuse me, boss. You have a text message. ترٛیٚیِم، أسۍ ہٮ۪کو امام سٕنٛز زیارت کٔرِتھ، خاص کر یتھ شبس منٛز، یعنی زیارت آل یاسین، یۄس زن مخصوٗص چھِ کٔمۍ سٕنٛدِ خٲطرٕ؟ امام زمان عجل اللہ تعالیٰ فرجہ شریف سٕنٛدِ خٲطرٕ۔ یا یِتھے پٲٹھۍ زیارت امام حسین علیہ السلام۔ ژوٗرِم چیٖز، أسۍ ہٮ۪کو عہد کٔرِتھ، یعنی بیعت کٔرِتھ امام زمان عجل اللہ تعالیٰ فرجہ شریفس، یا امام، أسۍ کرو یہِ دۄہ، یتھ دۄہس منٛز یۄس تہِ کٲم أسۍ کرو، یتھ دۄہس منٛز یُس تہِ عمل صالح انجام دِمو، تتھ کرو نیت قربۃً الی اللہ، مگر ہدیہِ کرو ژےٚ، چاہے سُہ صدقہٕ آسہِ، چاہے سُہ زکوٰۃ آسہِ، چاہے سُہ خمس آسہِ، یِتھے پٲٹھۍ أسۍ ہٮ۪کو امام سٕنٛدِ خٲطرٕ وِزِ وِزِ دُعا کٔرِتھ۔ شیٚیِم یُس زن چھُ، شیٚیِم نُقطہٕ، سُہ چھُ یہِ، یُس زن یتھ خاص شبس منٛز کیٛاہ چھِ وَنان مخصوٗص چھُ، سُہ چھُ یہِ کہِ برونٛٹھ ٲسۍ ترٛاوان، رِواج چھُ برونٛٹھ کہِ یُس زن عریٖض چھُ ترٛاوان۔ عریٖض مطلب کیٛاہ گوٚو؟ عریٖضس پٮ۪ٹھ ٲسۍ پنٕنۍ حاجات لیکھان، امام زمان عجل اللہ تعالیٰ فرجہ شریف سٕنٛدِ ناوس پٮ۪ٹھ ٲسۍ تتھ منٛز ترٛاوان، دٔریاوس منٛز چھُ ترٛاوان۔ یہِ چھُ مفاتیحس تہِ آمُت۔ أسۍ ہٮ۪کو اکھ عریٖض لیکھِتھ امام سٕنٛدِس ناوس پٮ۪ٹھ، ہٮ۪کو تتھ منٛز کُنہِ کرٛیٖلِس منٛز یا دٔریاوس منٛز برونٛٹھ ٲسۍ ترٛاوان، راتھ چھُنہٕ ترٛاوان کِہیٖنۍ تہِ نہٕ۔ البتہ مثال یِم زن باقٕے ممالک چھِ، ایران چھُ یا عراق چھُ، تتہِ چھِ وٕنہِ تہِ یہِ کٲم انجام دِوان۔ یعنی عریٖض مطلب گوٚو، أسۍ چھِ اتھ منٛز سٲری پنٕنۍ حاجات لیکھان، پتہٕ امام زمان عجل اللہ تعالیٰ حوالہٕ کران، تٔمِس صلوات محمد و آل محمد۔ غور سے سنو، ذکر علی سے دلوں کو سرور ملتا ہے، ذکر علی سے دلوں کو سرور ملتا ہے، نگاہ فکر ہو تو شعور ملتا ہے، نگاہ فکر ہو تو شعور ملتا ہے۔ نصیب کیسا بھی ہو، نصیب کیسا بھی ہو، یا علی کہہ کر خدا سے بھی مانگو، ضرور ملتا ہے۔ نعرہ حیدری! یہ محفل کس کی؟ یہ ہم چاہنے والے، ہم چاہنے Excuse me, boss. You have a text message. والے۔ نعرہ حیدری! امام زمانہ اپنا در صلوات۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیازِ وقت چھُ واریاہ کم تہٕ أسۍ ٲسۍ ییٚتہِ وٕچھِتھ تہٕ بہٕ کَرٕ ییٚتہِ ٹیکسٹ بیان۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. بہٕ چھُس سٮ۪ٹھاہ شُکُر گُزار نوید صٲبُن کہِ أمۍ یور تشریٖف۔ أمۍ سٕنٛدِ خٲطرٕ چھِ اَسہِ کینٛہہ تحفہٕ آمٕتۍ۔ مےٚ چھِ پوٗرٕ اُمید مےٚ کَرِ تِم تحفہٕ قبوٗل۔ بہٕ چھُس دعوت دِوان رُخسانہ اختر سانہِ برٛونٛہہ کَنہِ۔ رُخسانہ صٲب۔ بشاہ امام زمان، آواز بلند کر صلوات۔ بہٕ چھُس یِمَن عزیٖزَن ہُنٛد سٮ۪ٹھاہ شُکُر گُزار، یِمو یہِ سفر کٔر۔ تہٕ یُس زَن یہِ تہِ چھُ، یہِ چھُ مےٚ دَپان چھِ کٔرِنۍ کٔرِنۍ یِمَن امام زمان علیہ الصلوۃ والسلام، آواز بلند صلوات۔ یِمو تہِ یَتھ پروگرامَس منٛز شرکت کٔر، چاہے تقریر، چاہے منظرت، سُہ محنت، سُہ مشقت، پروردگار تِمن سُہ رحمت کٔرِتھ، تِمن خٲطرٕ اوس یہِ ہدیت۔ اگر میون ناو کینٛہہ کم وقتس منٛز مطلب امامیہ صبح والا شگفتہ اور روحی جان، شگفتہ ڈاک کربلا روحی جان، مطلب امامیہ حاجی مالک۔ صابن زین جی۔ روحی جان۔ روحی جان۔ مکتب امامیہ صبح والا۔ مکتب امامیہ حاجی والا۔ شمس النساء۔ شمس النساء، آیت یوسف۔ مکتب امامیہ افغان والا، ابرار حسین بٹ۔ فاطمہ، فاطمہ، اکبر، فاطمہ۔ مکتب امامیہ افغان والا، فاطمہ۔ مکتب امامیہ وانی والا، ثانیہ، ثانیہ بشیر۔ مکتب امامیہ افغان والا، راجہ عطا۔ مگر تُہۍ مہٕ کٔرِو ژھۄپَے۔ تھپھ وپھ دِیِو کانٛہہ، بُلٲیِو تَس۔ مکتب امامیہ آستان والا بی، دِیا زہرا۔ اوس اوکُن حنیف نہِ بوے کیٛاہ؟ بہٕ حظ اوسُس بَنے پَتہٕ ژٔتۍ، بَنے پَتہٕ ژٔتۍ اوسُس۔ ندا زہرا، بی بی نرگس۔ پَتہٕ دِیِو تھپھ، پَتہٕ تھاوو بہٕ اَتھسٕے کٔرِتھ۔ بٔرِتھ بَچہِ۔ مکتب امامیہ، مکتب والا۔ عشرت مختار۔ عشرت مختار۔ بیٚیہِ زہرا گروپس منٛز اکھ۔ ژٕ کُس شوق کرے بہٕ؟ مکتب امامیہ، مکتب والا۔ عشرت مختار۔ بیٚیہِ زہرا گروپ، تِم منٛز یہِ اکھ۔ ہدیہ محمد و آل محمد صلوات۔ ییٚمۍ یہِ پروگرام بنومُت چھُ، ییٚمۍ ییٖژاہ محنت مشقت پروگرام چھُ بناوان، جناب بابا حسین بار صٲب، تٔمۍ طرفہٕ انعام۔ أمۍ سٕنٛدِ خٲطرٕ ہدیہ محمد و آل محمد صلوات۔ أکۍ جوانن اوٚن ییٖتیٛاہ جوانن کوٚر۔ نتہٕ اوس نہٕ کینٛہہ جوان۔ صرف زٕ کِنہٕ ترٛےٚ جوان چھِ تِم، یِمو ییٖتۍ پٲٹھۍ پروگرام چھُ بناوان۔ واللہ، واللہ، ییٖتیٛاہ یِمن تعریٖف کٔرِتھ، تیٖتیٛاہ چھِ کٔمی۔ تیٖتیٛاہ چھِ کٔمی۔ پروردگار کٔرِنۍ امام زمان علیہ السلام سٕنٛدِ پاس دوٚیِم ممبر أمۍ سُنٛد، سجاد حسین ڈار صٲب۔ سرا، اَتھ کیٛاہ چھُ یِوان کَرُن؟